آبشار پروگرام وچن ول تمام دوست کرتن زاہد مختارن آداب قبول چکوتہ بوش خودمت زو جارس چکوتہ بوش خودمت زو جارس بو سمرا ون تہ پھل چھس مختہارس نظر چین گسمہ آسن چشمنی منز نظر چین گسمہ آسن چشمنی منز بو نو وقت زول کرہ نا بہارس اس کے پروگرام وچ گنج ڈیل کرو حاضر یہ کلام چھ آفاق عزیز صبن لطوی قدم سو تراوخ بچھی مزار میونی کوتاہ میں یاد پاوک بچھی مزار میونی آواز خوبصورت آواز الطاف ساحل لطوی قدم چتراوت بچھی مزار میونی لطوی قدم چتراوت بچھی مزار میونی ہوتا یا پاو ہوتا یا پاو بچھی مزار میونی لطوی قدم چتراوت بچھی مزار میونی لطوی قدم لولکی زار گندی گندی راہ میں ٹوٹ لولکی راز گندی گندی راہ میں ٹوٹ راہ میں ٹوٹ لطوی قدم چتراوت تقدیر چنر کھن ہوں خورنے ون میں شاید تقدیر چنر کھن ہوں خورنے ون میں شاید خورنے ون میں شاید انسان میرا بھلا
Vatni pritha chu apha, pai chun jai jai. Vatni pritha chu apha, pai chun jai jai. Pai chun jai jai, yodhvai me dur. Yodhvai me dur tava, buch chui mazar nyonui, otav ya pava, otav ya pava, buch chui mazar nyonui, lotvai kadam chitra, buch chui mazar nyonui. Lotvai kadam chitra, buch chui mazar nyonui. Lotvai kadam chitra, buch chui mazar nyonui. Nazir Kram, ییٚمہِ ساتہٕ أسۍ شٲعری ہٕنٛز کَتھ چھِ کَران، شٲعری چھِ پنٛنہِ جایہِ اَکھ اہمیت تھاوان، اَکھ معنی تھاوان، اَکھ انداز تھاوان تہٕ اَکھ خوٗبصوٗرتی تھاوان. مگر ییٚمہِ ساتہٕ أسۍ بٲتٕچ کَتھ کَرو، تَمہِ وِزِ چھِ وَنان کہِ بٲتَس شٲعری پٮ۪ٹھ بٲتَس تانۍ واتنَس چھِ ترٛےٚ مرحلہٕ. اَکھ مرحلہٕ گوٚو ییٚمہِ وِزِ شعر تھَن چھُ پٮ۪وان، تَمہِ وِزِ چھِ ضوٚرَتھ لفظَن ہٕنٛز. پَتہٕ چھُ موسیٖقار تَتھ پَنٕنۍ ساز دِوان تہٕ بٲتَس چھِ آسان خوٗبصوٗرت آواز تہِ دِنۍ. تہٕ آوازِ مُتعلِق چھِ وَنان کہِ اوٚتانۍ واتان واتان تہِ چھُ اَکھ مرحلہٕ اَکھ طے سَپدان. وُٹھ مےٚ وٲتی نہٕ زانٛہہ تہِ پیٛالَس تام، وُٹھ مےٚ وٲتی نہٕ زانٛہہ تہِ پیٛالَس تام، رٔسہٕ رٔسٕے سُہ ووت خیالَس تام. آز چھِ اَسہِ نِش اَکھ خوٗبصوٗرت آواز شازیہ حمید، تہٕ تٔمۍ چھُ ژورمُت خوٗبصوٗرت کلام فٲضِل کشمیٖری صٲبُن، جانہِ جانانو چٲنۍ چھَم تَے، ژےٚ چھُے میون غم تَے وَنٛدَے جان. وٕچھو یہِ خوٗبصوٗرت بٲتھ. Thank you.